اللہ علیک یا رسول اللہ۔ پروردگارا، یتھ زِراعتس کٔر زِ بٔڑ برکت۔ پروردگارا، ژےٚ بہٕ تھاوے یہِ کھٔسِل لوٗنِتھ، بہٕ نیرے گرٕ، باغ تہِ گٔے۔ خدایا، بہٕ چھُس نابکار تہٕ نالایق۔ بہتر چھُ نٮ۪مازِ سجدے پرُن۔ وۄتھ سا پانہ۔ اے خدایا، گۄنہن کر مغفرت، پروردگار۔ اما، گرٕ واتہٕ ہا بہٕ تیٖتِس کال گژھِ ژیر۔ بہتر چھُ ییٚتھی نٮ۪مازِ سجدٕ پرُن، تنہٲیی منٛز چھُ پروردگار زیادٕ بوزان۔ یپٲرۍ تہِ چھِ یہِ آفت پھٔہلیمٕژ، پروردگارا، پرٕ ہا چانہِ بارگاہہِ منٛز، کرٕ ہا بہٕ اصل۔ یہِ نابکار ڈٮ۪کہٕ ترٛاوٕ ہا پتھر، پروردگار۔ بہتر چھُ نٮ۪مازِ سجدٕ ییٚتھی دیُن، مےٚ لگہِ گرٕ تام واریاہ ٹایم۔ بہتر پرو ییٚتھی نٮ۪مازِ سجدٕ۔ میانہِ خدایا، وۄنۍ کٔرۍ زِ نٮ۪ماز قبوٗل، پروردگار۔ بوٗٹھ تہِ آو بٔرِتھ۔ اے میانہِ خدایا، اے عرشہِ والہِ خدایا۔ اے رب العالمین خدایا، اے رزاق خدایا، سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ اے پروردگار عالمین، سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ اے عرش والہِ خدایا، سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ اے پروردگارا، یِم گمراہ لُکھ چھِ پروردگارا، تِمن تہِ کر اصلُک ہدایت۔ پروردگارا، پنُن ٹوٹھ نبی صلی اللہ علیہ وسلم دِ وسیلہٕ۔ یہِ وٕچھ، یِم پاگلن کیٛاہ چھِ لٲجمٕژ نٮ۪ماز، گرِ آسہِ نہٕ زانٛہہ یہِ پران نٮ۪ماز۔ کیٛاہ چھُ یہِ دُنیا؟ پاگل۔ بہتر گوٚو بوزُن ریکارڈ شاٹھا۔ لُکن ہاونہٕ خٲطرٕ۔ اے رب العالمین خدایا، وۄنۍ کر سانٮ۪ن گۄناہن پٮ۪ٹھ مغفرت پروردگارا۔ وۄنۍ اوٚن مےٚ ٹوٹھ نبی صلی اللہ علیہ وسلم وسیلہٕ۔ پروردگارا، سانٮ۪ن حالن پٮ۪ٹھ کر رحم پروردگارا۔ یِمو بیماریو نِش بچاو، اے رب العالمین خداے، اے عظمت والہِ رب خداے، اے میانہِ خداے، أسۍ چھِ نٮ۪کٕلۍ تہٕ بٮ۪کٕلۍ، اَسہِ چھُنہٕ تگان منٛگُن، ژےٚ چھُے تگان بوزُن، ژٕ چھُکھ غفور رحیم پروردگار عالمین۔ مےٚ چھِ تیٖتۍ گۄناہ پروردگارا، کوہہِ آنتس برابر چھِ میٲنۍ گۄناہ پروردگارا، مگر چٲنِس قرآنِ پاکس منٛز چھُ میانہِ خدایا، چون قرآنِ پاک چھُ ونان، چون کلام، میوٗٹھ کلام چھُ، مۄدُر کلام ونان، اگر کوہہِ آنتس سُنٛد تہِ گۄناہ آسن، تٔمِس تہِ کرٕ بہٕ معاف۔ اے میانہِ خدایا، بخش آز مےٚ نابکارس، پروردگار عالمین۔ یا اللہ، آمین۔ وۄنۍ کیٛاہ گوٚو یِمن لُکن؟ اے میانہِ خدایا، وٕچھ أمۍ نوجوانن کوٗتاہ زورٕ چھُ یہِ ٹیپ تھوٚمُت۔ خدا خوفس کھوژِ، یِژھ آفت چھِ۔ اے، بہٕ کرٕ ہا أمِس نصیحت۔ اے میانہِ خدایا، یِتھِس قہرس منٛز تہِ چھُ مےٚ کھوژان۔ اما یہِ بٔڑٕ پاگل آو یوٗرۍ، اما أمِس کیٛاہ دٔلیٖل؟ ہتا گوٚبرا، وۄتھ پٔرۍ زِ نٮ۪مازِ سجدٕ، ہتا خدا خوفس چھُنا کھوژان۔ ہتا یارا، ژٕ کیٛاہ، ژےٚ چھُیا میانہِ قبرِ وسُن یِتھ پٲٹھۍ؟ ہتا وسُن نہ چھُم، چانہِ قبرِ نہ چھُم، أسۍ ہا چھِ گۄناہ گٔمٕتۍ غٲلب۔ ہتا میانہِ خدایا۔ چھی نا گۄناہ گٔمٕتۍ غٲلب؟ ہتا نٮ۪مازِ سجدٕ دیٖزِ، اللہ تعالیٰ کرِ سانٮ۪ن گۄناہن مغفرت۔ مےٚ نَے زانٛہہ مٲلۍ ووٚنمُت نٮ۪ماز پرٕنۍ، ژٕ کیٛاہ وَنان مےٚ نٮ۪ماز پرٕنۍ؟ ژےٚ چھُے پننہِ قبرِ وسُن، ژےٚ چھُے میانہِ قبرِ وسُن۔ ہتا وۄنۍ چھُسے بہٕ اکھ مسکیٖن اکھ وَنان، ہتا نٮ۪ماز پَر خۄداے سٕنٛدِ خٲطرٕ، ہتا خۄداے سٕنٛدِ خٲطرٕ۔ ژٕ پَر، ژٕ پَر، ژٕ چھُکھ ہاوان لُکن، بہٕ چھُس نٮ۪ماز پران، ژٕ پَر، ژٕ پَر۔ ہتا بہٕ ہا چھُس خۄداے سٕنٛدِ نابکار، ہتا أسۍ ہا چھِ گۄناہ گار، خۄدایا کَری گۄناہن مغفرت، میانٮ۪ن گۄناہن۔ اَسہِ چھُ تٔمۍ کوٚرمُت، اَسہِ چھُ تٔمۍ کوٚرمُت۔ اچھا، بیٚہہ لگے خۄدایس حوالہٕ، اللہ تعالیٰ کٔرِنَے پننہِ نظرِ کرم، ہدایت کٔرِنَے پروردگار۔ نصیحت وٕچھ کیٛاہ چھُ یہِ کران، دربدر گوٚمُت یہِ، یہِ بُڈٕ۔ ہتا زن چھُکھ اہلِ اللہ۔ پانہٕ آسہِ خبر کۭژاہ ژوٗرٕ کران۔ مےٚ پنٕنۍ گٲڑۍ، مےٚ أمِس کیٛاہ؟ میانہِ گاڑِ سۭتۍ أمِس فقیٖرس۔ خبر کُس بیٚچھِ ووٚن۔ ہتا گژھ پانس کر کٲمہ کارا۔ دربدر گوٚمُت بُڈِتھ۔ ہاے میانہِ خۄدا صٲبا، اورے یی ہا أمِس مٔمی جانس کھیٛاوناوِ ہا بتہٕ۔ یہِ بِچٲر تہِ ٲس واتان صُبحہٕ پٮ۪ٹھ۔ خبر کیٛاہ چھُنس ووٚنمُت۔ مےٚ تہِ پریشٲنی۔ کا سکندر۔ ٹھیٖک پٲٹھۍ چھِو حظ؟ آ، اَصٕل پٲٹھۍ۔ آ، ؤنۍ۔ بِہِو جِناب۔ کیٛاہ دٔلیٖلہ، ٹھیٖک چھُوا؟ چاے کَپ اَنو بَنٲیِتھ؟ نہ، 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 چاے چیٚیہِ مےٚ، ہوٹلہٕ پٮ۪ٹھ چیٚیہِ مےٚ چاے۔ راج صٲب کَتہِ؟ نہ، نہ، تٔمِس چھِ کٲم، تٔمِس چھِ کٲم، سُہ تھوٚو مےٚ اوٗرۍ۔ چلو، ٹھیٖک۔ سُہ تھوٚو مےٚ اوٗرۍ، سُہ تھوٚو مےٚ اوٗرۍ۔ یہِ کیٛاہ اوسُس گَرِ کَرُن؟ کیٛاہ دٔلیٖلہ؟ تۄہہِ کیٛاہ موٗڈ یِہوٚے خراب ہیوٗ؟ کیٛاہ دٔلیٖلہ؟ موٗڈ چھُنہٕ خراب، تۄہہِ چھُو پَتہ، مٔمی جانَس بِچٲرۍ صُبحہٕ پٮ۪ٹھ وَدان۔ اَدٕ وۄنۍ؟ فِکرے تَران تٔمِس کیٛاہ دٔلیٖل چھِ۔ وَدان کیٛازِ ٲس؟ تۄہہِ چھُوس کیٛاہ تام ووٚنمُت؟ اَدٕ ووٚنُس تہٕ وۄنۍ کیٛاہ؟ خۄداے خوفَس چھِ کَم از کَم تھوڑا کھوژان۔ ہے، اَسہِ کیٛاہ خۄداے خوفَس کیٛاہ کھوژُن؟ اَتھ کیٛاہ خۄداے خوفَس کھوژُن؟ أمِس مٔمی جان، یہِ بِچٲرۍ بٮ۪مار آسان، کیٛاہ تام۔ ٲسۍ تَن، اَسہِ کیٛاہ؟ مٔمی جان چھِ بٮ۪مار، چھِ اوٗرۍ چھِ۔ أمِس گژھِ نا کَم از کَم تھوڑا پرٛژھُن تہِ بِچارِ۔ نہ، نہ، اَسہِ چھَنہٕ مجبوٗری پرٛژھُن، اَسہِ کیٛاہ مجبوٗری پرٛژھُن؟ پانَسٕے پَیی چھو۔ جنت چھُ یا جہنم چھُ، اَسہِ چھُنہٕ تَتھ سۭتۍ کِہیٖنۍ، ییٚتہِ چھُنہٕ کِہیٖنۍ، ییٚتہِ چھِ دولت۔ دولتٕے ما چھُ سورُے؟ یِہوٚے چھُنا پاگل تُہۍ زنان مۄہنی، ییٚتہِ چھِ دولتَس سۭتۍ۔ کم از کم سوٗنٛچِو خۄدایَس خوفَس کھوٗژِو۔ مےٚ چھِ، بوز کَتھ، مےٚ چھِ ڈاے گاڑِ رۄپیہِ، لُکَن نِش چھَنہٕ پَتہٕے کۭژاہ رۄپیہِ چھِ۔ رۄپیہِ ما چھِ سۭتۍ؟ ییٚتہِ چھِ سُہ رۄپیے وَسان سۭتۍ، ییٚتہِ چھِ رۄپیہِ، دُنیا چھُ ییٚتہِ رۄپیے یوتَن۔ خۄداے خوفَس کھوٗژِو تُہۍ پانہٕ۔ نہ، نہ، أسۍ چھِنہٕ خۄداے خوفَس کھوژان۔ اَسہِ کیٛاہ کَرِ خۄداے، کیٛاہ کَرِ اَسہِ؟ اَسہِ کیٛاہ کَرِ خۄداے؟ تُہۍ چھِو نہٕ خۄداے سُنٛد ییٖژ رَژھ تہِ خوف۔ نہ، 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 کِہیٖنۍ نہٕ۔ یہِ چھُ میٲنِس قرآن شریٖف، مےٚ چھُ قرآن شریٖف پوٚرمُت۔ ژےٚ اوسُے، اگر ژےٚ ڈاکٹری آسہِ ہا کینٛہہ پوٚرمُت، ہِسٹری، ڈاکٹری ہِسٹری آسہِ ہا کینٛہہ پوٚرمُت، ژےٚ تری سمجھ کیٛاہ چھُ۔ ژےٚ روٗزمٕژ أتھۍ قرآنس پتہٕ پتہٕ نا، گرِ أنٛدرٕ کنہِ گُپُن تھوٚومُت چھکھ۔ ہاے خۄداے میانہِ، وَنان کَم کَتھ چھُکھ ژٕ مےٚ؟ یَتھ گژھن نہٕ ترٛٹہٕ وَسنہِ۔ ژٕ کیٛاہ، ہُہ وَن کیٛاہ، ژٕ کیٛاہ ترٛٹَن سۭتۍ؟ پَتہٕ وَنیو نا فِرعونَن، وَنیو نا پَتہٕ دوٚپنَس اَتھ کیٛاہ چھِ وَنان، خۄدا صٲبَس مےٚ بخٕش، تٔمِس بخشُ نا۔ ژٕ کیٛاہ وَنان فِرعون وِرعون؟ ژےٚ لوٚگُتھ پانَے وُہوُن مےٚ۔ تُہۍ چھِو خۄداے سٕنٛز ڈگری چھو تُہۍ سٲرٕے، تُہۍ چھِو تٔمۍ سُنٛدُے، ییٚلہِ تٔمۍ رۄپیہِ سوٗزوٕ۔ نہ، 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 ییٚتہِ چھِ رۄپیو سۭتۍ سورُے۔ ڈگری تہِ سوٗزوٕ تٔمۍ مٲلِس ماجہِ۔ اَدٕ؟ تُہۍ کٔمۍ پَرنٲونو؟ مٲلۍ ماجہِ پَرنٲونو؟ نہ، نہ، بہٕ چھُس نہٕ مٲلۍ ماجہِ پَرنومُت، مےٚ چھُ پانہٕ پوٚرمُت۔ اَتھ کَس دَپان ییٚتہِ ژٕ مہٕ لاگ مےٚ ووہُن پوہُن کینٛہہ، بوٗزتھا؟ ژٕ نیر نٮ۪بر ییٚتہِ، وۄتھ تھوٚد۔ ژےٚ لوگُتھ، تۄہہِ کوٚروٕ مےٚ یی کوٚروٕ تۄہہِ مےٚ۔ وۄتھ تھوٚد، وۄتھ تھوٚد ییٚتہِ، وۄتھ تھوٚد ییٚتہِ۔ بہٕ کَرَکھ 50 زَنان ژےٚ نِش۔ وۄتھ تھوٚد، بیٚیہِ ڈاکٹر کَرَن مےٚ، ڈاکٹر آسی کَرَن مےٚ گَرٕ، وۄتھ تھوٚد، نیر نٮ۪بر۔ آے میانہِ خۄدایا، بہٕ پوٗزسَے نہٕ أمِس میانہِ خۄدا صٲبا۔ آے وۄنۍ کَرَس پَنٕنۍ عدالت پانَے میانہِ خۄدا صٲبا۔ میانہِ خۄدا صٲبا۔ میانہِ خۄدا صٲبا، یِمَن یِتھٮ۪ن مۄہنٮ۪ن کَر پَنٕنۍ عدالت پانَے میانہِ خۄدا صٲبا۔ میانہِ خۄدا صٲبا، ژٕ چھُکھ پانَے وٕچھان میانہِ خۄدا صٲبا۔ جاپانٕچ وَن۔ او، ییٚتہِ چھِ گاگل، یہِ کَپٲرۍ لاگٕنۍ مےٚ؟ ہتا، ییٚتہِ چھِ جاپانٕچ تھایتھس کیٛاہ تام۔ ہتا موٗد۔ ہتا موٗد۔ ہے، بیر۔ ہتا موٗد۔ بیر کھیٚمٕژ۔ بیر کھیٚمٕژ۔ ہتا موٗد۔ او۔